سُنت مانن، سردارِ عالم ماہتابان۔ بوٗزُم یِم ییٚتہِ سُنت مانن، سردارِ عالم ماہتابان۔ تِمنٕے پانس نختہٕ تہِ انن، سۄنتن چانٮ۪ن وندٕ پان۔ تِمنٕے پانس نختہٕ تہِ انن، سۄنتن چانٮ۪ن وندٕ پان۔ اولیاء تعظیم سۄنتُک زانن، جان کوٚر تِموٕے پان قربان۔ اولیاء تعظیم۔ وصحبہ اجمعین، اما بعد۔ دۄشوے چھِ مبارک بٲدی ہٕنٛدۍ حقدار، چاہے حفاظ چھِ یا یِمن عزت افزٲیی کرن وٲلۍ ذمہ داران چھِ، چاہے ضلع ذمہ داران چھِ، تحصیل ذمہ داران یا حلقے ذمہ داران، تہٕ تُہۍ عوام الناس، مےٚ سان، مےٚ طالبِ علمس سان، سٲری چھِ مبارک بٲدی ہٕنٛدۍ حقدار۔ البتہ چھِ گُزٲرِش اَسہِ، دۄشوٕنی پٮ۪ٹھ چھِ ذمہ دٲری۔ ییٚتہِ ذمہ دارو یہِ محسوٗس کوٚر کہِ یِم چھِ اکھ عظیٖم سرمایہِ ہٮ۪تھ وٕنکیٚنَس پننٮ۪ن سیٖنن منٛز بستی حوالہٕ کرنہٕ آمٕتۍ، سماجس حوالہٕ کرنہٕ آمٕتۍ۔ تتہِ چھِ یِمن حفاظن پٮ۪ٹھ تہِ یہِ ذمہ دٲری کہِ یِمن کُن چھِ وۄنۍ سماجچہِ نظرٕ۔ یِم روٗدۍ نہٕ وۄنۍ عام کینٛہہ، یِم بنے خاص۔ یِمن خاصن چھُ پننہِ خصوٗصیتُک اظہار کرُن۔ یِمن چھُ دیُن ہٲیِتھ کہِ أسۍ ہسا چھِ باقٕے لڑکو نِش، باقٕے نوجوانو نِش الگ تہٕ تھلگ۔ یِہُنٛد گُفتار، یِہُنٛد کردار، یِہُنٛد رفتار گژھِ آسُن ہر وقتہٕ ایپرِشیبل تہٕ ایکسپٹیبل۔ یِم گژھن آسٕنۍ نُمایندٕ ییٚمہِ دیٖنٕکۍ، یِمن گژھِ پرٛٮ۪تھ لحدس اندر تہٕ پرٛٮ۪تھ آنس اندر آسٕنۍ پنٕنۍ سۄ شان، یۄس یِمن قرآنِ مجیٖد حفظ کرنہٕ سۭتۍ اللہ تعالیٰ ہن عطا کٔر۔ کیازِ اکھ گوٚو حافظس کیٛاہ چھِ شان، بیٛاکھ گوٚو یِم یِہِنٛدۍ والدین چھِ۔ زٕ لفظ چھِ آمٕتۍ تَتہِ۔ اکھ چھُ آمُت تاج الوقار، وقارُک تاج یی پہناونہٕ یِہنٛدِس والدینن، بیٚیہِ یی لاگنہٕ یِمن عزتُک لباس، یُس لباس تیوٗتاہ قۭمتی چھُ، خیر من الدنیا وما فیہا۔ یِہنٛدۍ مٲلۍ مٲجۍ ونن، یہِ کتھ پٮ۪ٹھ چھُ اَسہِ یہِ اعزاز؟ تِمن یی وننہٕ، تۄہہِ چھِو پنٕنۍ بچہِ کٔرمٕتۍ حفظِ قرآن خٲطرٕ پیش۔ اور آز ہسا چھُ تۄہہِ اللہ تعالیٰ سٕنٛدِس دربارس اندر یہِ عزت و وقار۔ تہٕ یِمن یی وننہٕ، یِمن گوٚبرن، تُہۍ پٔرِو تہٕ تُہُنٛد منزل چھِ یوٚتتھ تام تُہۍ پران روٗزِو۔ یہِ چھُ یِمن خیال تھاوُن۔ تہٕ اَسہِ پٮ۪ٹھ چھِ، سماجس پٮ۪ٹھ یہِ ذمہ دٲری کہِ اَسہِ پزِ قرآن حفظ کرن والٮ۪ن، قرآن ہیٚچھن والٮ۪ن ہر وقتہٕ حوصلہٕ افزٲیی کرٕنۍ۔ أسۍ چھِ سماجس اندر تِتھِس ہٮ۪نہٕ آمٕتۍ، ییٚتہِ غیر شرعی کٲم کرن وٲلِس چھِ واریاہ حوصلہٕ افزٲیی کرنہٕ یِوان۔ أکِس راتس چھِ 30,000 تٔمِس دِنہٕ یِوان۔ اکھ راتھ چھُ غیر شرعی کامہِ منٛز کانٛہہ صرف کران، تٔمِس چھِ 30,000 تہٕ 40,000 رۄپیہِ یِوان راتس دِنہٕ۔ یِم چھِ أکِس رٮ۪تس امامت کران، یِمن چھِ 8,000، 10,000 یِوان دِنہٕ۔ تمہِ پتہٕ چھِ أسۍ شاید مِنت تھاوان یِمن، اَسہِ ہسا کٔروٕ تۄہہِ شاید عزت افزٲیی تہٕ حوصلہٕ افزٲیی۔ اگر أسۍ ابو حنیفہ رحمۃ اللہ علیہ سُنٛد سُہ چیٖز پاوو یاد، صرف پوٚر سورہ فاتحہ تٔمۍ سٕنٛدۍ بچن وۄستادس نِش، اکھ ٹھیٖل دِژ تٔمۍ تٔمِس، اکھ ٹھیٖل دِژ تٔمۍ وۄستادس تحفتاً، دوٚپنس، ژےٚ کرنووُتھ میون بچہِ الحمد شریف حفظ۔ وۄنۍ یِم رٮ۪تس پرناوان أسۍ نٮ۪ماز، ؤریس پرناوان أسۍ نٮ۪ماز، سانٮ۪ن بچن مسٲیی درسگاہس اندر، صبٲیی درسگاہس اندر ماہر قرآن بناین، تِمن سۭتۍ کیٛاہ گژھِ سون ویوہار آسُن، سون طریٖقہ کار آسُن۔ یہِ مجلس چھِ تَمچی متقاضی کہِ أسۍ گژھو تَمِکۍ سٮ۪ٹھاہ زیادٕ قدردان آسٕنۍ۔ أسۍ چھِ یِہنٛدٮ۪ن والدینن سٮ۪ٹھاہ زیادٕ مبارک بٲدی پیش کران، یتھ بستی مبارک بٲدی پیش کران۔ تۄہہِ کٔرِو یِم گُل تہٕ یِم پوش رۄبن عطا، یِم ہمیشہِ خوشبو بکھارن وٲلۍ، یِم ہمیشہِ مُشُک دِنہٕ وٲلۍ، مُشُک پھٔہلاون وٲلۍ، خوشبو پھٔہلاون وٲلۍ۔ حفاظت کٔرنکھ ذاتِ پاکہِ حضرت اللہ جل شانہ، تہٕ تۄہہِ کٔرنو اللہ تعالیٰ ییٚمہِ مجلسہِ ہُنٛد خیر عطا۔ أسۍ چھِ تمام عوام الناسٕکۍ مشکوٗر ممنوٗن، یِمو جمعہ بعد تہِ ییٚتھٮ۪نس یِہنٛدِ حوصلہٕ افزٲیی خٲطرٕ قدم ٹھہرٲیِتھ سٲنۍ حوصلہٕ افزٲیی کٔر۔ اللہ تعالیٰ کٔرنو اَمیُک نعم البدل دُنیاہَس اندر تہِ عطا، آخرتس اندر تہِ عطا۔ ضلعی جمعیت، تحصیل جمعیت، حلقہٕ جمعیت چھِ تۄہہِ سارنٕے ہٕنٛز مشکوٗر ممنوٗن تہٕ یِہنٛدٮ۪ن والدینن تہٕ یِمن بچن ہٕنٛدۍ تہِ سٮ۪ٹھاہ زیادٕ شُکر گُزار۔ اللہ تعالیٰ کٔرنو خیر و عافیتس اندر جٲری۔ مسجد ہٕنٛدۍ امام محترم یِم زن چھِ، تِم چھِ اسہِ انتہٲئی زیادٕ قابل وقار، قابل عزت، یِمو زن ییٚمہِ مسجد ہُنٛد ژونٛگ روشن تھاونس منٛز پنُن کلیدی کردار چھُ پیش کوٚرمُت۔ محترم عادل صٲب، تِم انن تشریف، تِہنٛدِ حوصلہٕ افزٲیی خٲطرٕ چھِ ییٚتھٮ۪نس انتظامیہن کینٛژھا تِمن تحفتن پیش کوٚرمُت۔ اللہ تعالیٰ کرِ یِہُنٛد یہِ امامت کرٕنۍ تہِ پننہِ دربار قبوٗل تہٕ یہِ بنایہِ یِہنٛدِ خٲطرٕ توشے آخرت تہٕ صدقہ جاریہ۔ محترم عادل صٲب کرن یہِ قبوٗل تہٕ اللہ تعالیٰ کرٮ۪کھ پننِس رحم و کرمس اندر جاے۔ یِم اسہِ پنٕنۍ خطیب محترم چھِ، یِمو ییٚتھٮ۪نس ابتدا پٮ۪ٹھ وُنیُک تامتھ خدمت دِژ بہتریٖن اندازس اندر انجام، یِم انتہٲئی قابل افتخار چھِ، قابل مبارک چھِ سٲنۍ عزیز، تِہنٛدِ حوصلہٕ افزٲیی خٲطرٕ تہِ چھِ ییٚتھٮ۪نس انتظامیہن کینٛژھا تھوٚومُت، تِم کرن یہِ قبوٗل۔ اللہ کرِ یِہنٛز خطابت تہٕ یِہنٛز محنت تہِ پننہِ دربار قبوٗل، بیٚیہِ کرٮ۪کھ اللہ تعالیٰ خیر و عافیت عطا۔ محترم سرتاج صٲب، اللہ تعالیٰ کٔرِن یِمن تہِ رٕژر تہٕ خیر عطا۔